مُرشِدٕے چھُ، بَب تہٕ موج چھُ خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ یہِ خۄدا تہٕ خۄداے سُنٛد رسوٗل سٕنٛز نسبت چھِ أمِس پیٖرَس سۭتۍ آسان۔ یَتھ نا لُکھ چھِ وٕنکیٚس دَپان، ہے، پیٖر کَرُن، یا یہِ کیٛاہ چھِ، یِم ہسا چھِ ڈٔلمٕتۍ، یِم ہسا چھِ کیٛاہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن، أسۍ آیہِ آز غلام نبی مسکیٖن صٲب، یِم نہٕ کُنہِ تعارُفٕکۍ محتاج چھِ کینٛہہ۔ اَسہِ سَپدیو آز گۄڈٕنِکُے مُلاقات، اَسہِ سَمٕجھ مُنٲسِب کہِ أسۍ کَرو مسکیٖن صٲبَس سۭتۍ گُفتگوٗ، تاکہِ اَسہِ تہِ گژھن اَمہِ تصوُفُک کینٛہہ معلوٗمات حٲصِل اور یِم باقٕے ناظریٖن چھِ، تِمن تہِ لگہِ معلوٗم کہِ تصوُف کیٛاہ گوٚو۔ السلام علیکم مسکیٖن صٲب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مسکیٖن صٲب، گۄڈٕ حظ ؤنۍتو اَسہِ کہِ تُہۍ کَتہِ چھِو روزان؟ أسۍ چھِ روزان ترٛال سایڈَس۔ ترٛال سایڈَس۔ مان ژٕ ترٛالٕے۔ تُہۍ کوٗتاہ کال گوٚو یَتھ تصوُف کہِ لٲنہِ منٛز؟ مےٚ حظ گوٚو کم سے کم یَتھ منٛز 30 ؤری۔ مےٚ چھُ اَمہِ برونٛٹھ تہِ دیُتمُت واریاہَن کیسٹَن منٛز، مےٚ کوتاہ کال گوٚو۔ 30 ؤری کم سے کم۔ آ، اور مےٚ بوٗز کہِ تُہۍ چھِو کینٛہہ نعت کِتاب، شعر و شاعری چھِو تُہۍ کران۔ اہن حظ، یہِ چھُ صوفیان لٲنہِ ہُنٛد آسان۔ یہِ چھُ سنیر اکھ۔ اہن حظ۔ یہِ چھُ طریٖقتس منٛز۔ تہٕ اکھ گوٚو طریٖقت، بیٛاکھ گوٚو معرفت، بیٛاکھ گوٚو حقیٖقت۔ معرفت چھُ ژوٗرِم سٹیپ۔ ژوٗرِم۔ گۄڈٕنیُک گوٚو شریعت۔ اہن حظ۔ گوٚو أکِس اِنسانَس گژھِ یہِ خیال روزُن کہِ مےٚ کِتھ پٲٹھۍ چھُ وۄتھُن، مےٚ کِتھ پٲٹھۍ چھُ تیمم کَرُن، مےٚ کِتھ پٲٹھۍ چھُ وضوٗ کَرُن، مےٚ کِتھ پٲٹھۍ چھُ ژےٚ سۭتۍ کَتھ، بیٚیِس سۭتۍ کَتھ، با شریعت، یَتھ یُس زَن طریٖقے رسول اللہ صلی اللہ علیہ وسلم اَسہِ نِش چھُ۔ تٔتھۍ وَنو أسۍ شریعت۔ تٔتھۍ وَنو أسۍ شریعت۔ بیٛاکھ گوٚو کہِ زیٚوِ پَڑاو۔ مولوی صٲب چھُ وٕنکیٚس کھسان اَسہِ پیٖڑٮ۪ن پٮ۪ٹھ، تَمہِ پَتہٕ چھُ وَنان اَتہِ پَران واز۔ مگر قوم چھُنہٕ تَتھ سۭتۍ کینٛہہ۔ نتیٖجہٕ چھُ، ییٚلہِ نہٕ قومٕے تَتھ پٮ۪ٹھ پوٚک، اگر قومَس یہِ پَے لَگہِ ہا کہِ اخلاقِ رسول صلی اللہ علیہ وسلم کیٛاہ چھُ، یکسانِ رسول صلی اللہ علیہ وسلم کیٛاہ اوس، کیٛازِ نعوذ باللہ، قرآن چھُ گواہ، آسمان تہِ زٔمیٖن تہِ ذرٕ ذرات کوٚرُن پٲدٕ شوقہِ تہٕ ذوقہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندانِ رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس أکِس اِنسانَس یُس دَپان پنٛنِس پانَس، بہٕ ہسا چھُس مومِن، اہن حظ۔ بہٕ ہسا چھُس کلمہٕ خوان۔ کلمہٕ وَنُن چھُنہٕ سہل کینٛہہ، کلمہٕ پالُن چھُ سخ۔ کلمہٕ منٛزَے درٛایہِ 30 سپارٕ قرآنِ مجیٖد۔ یہِ چھُ سُہ عشقا، یہِ چھُنہٕ ہوٚتٮ۪تھ ہُہ نارا، ہوٚتٮ۪تھ زِنۍ کھارا سۄمبراوو، تٔتھۍ منٛز بَزوُن پیٖر، دَپوس، وٕچھوس، دَپوس، ژٕ چھُکھا پیٖر؟ عشقُک نار یُس زَن أکِس مٲلِس چھِ آسان بَچہٕ ژور یا پانٛژھ۔ تُہۍ وٕچھِو، یِمو منٛز چھُ کانٛہہ بَچہٕ کَران غلط تہِ ہُہ تہِ یہِ۔ أمِس مٲلِس کۭژاہ درد چھِ آسان أمِس، یہِ حظ، یِمَن بَچَن ہٕنٛز۔ ییٚمہِ ساتَن أمِس یِمَن بَچَن ہٕنٛز درد چھِ آسان، أکِس ٹٲٹھِس نبیَس کوتاہ اوس اُمتُک محبت، اہن حظ۔ مِلژار۔ کیٛازِ آسمان تہٕ زٔمیٖن سورُے ذرٕ ذرات بنووُن تٕہٕنٛدِ شوقہٕ تہٕ ذوقہٕ۔ بے شک۔ مگر تِم روٗدۍ تَمہِ پَتہٕ تہِ وَنان، "اللہم اغفر لامتی۔" اُمتی، اہن حظ۔ کیٛازِ تِمَن اوس اُمتٕچ درد۔ اہن حظ۔ وٕنکیٚس تہِ چھِ تِمَن اُمتٕچ درد۔ درد، بے شک۔ وۄنۍ چھُ اَکھ چیٖز کَتھ آسان، ییٚمہِ ساتَن یہِ پیٖر کَرُن چھُ آسان، پیٖر رہبر کَرُن چھَنہٕ سہل کَتھ کینٛہہ۔ پیٖرَس سۭتۍ بَے کَرُن گوٚو جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پَتہٕ گژھِ اِنسانَس آسُن اَمہِ قٕسمُک، یہِ پیٖر گژھِ آسُن دوٚب، یہِ پیٖر گژھِ آسُن کھار، یہِ پیٖر گژھِ آسُن پُج۔ اہن حظ۔ یُس أمِس پُج لاگہِ ٹٕکرایہِ، مُسلہٕ والہِ زخم الگ الگ تان کَڑِ، پَتہٕ جوڑٮ۪س۔ یہِ گژھِ سُہ کھار آسُن یُس تٮ۪نٛگلَن پٮ۪ٹھ بَرٮ۪س۔ پَتہٕ بَنایَس ٹۄنٛگُر تہِ، پَتہٕ بَنایَس درٛوتھ تہِ، پَتہٕ بَنایَس اَلہٕ بٲنۍ تہِ۔ یہِ گژھِ سُہ دوٚب آسُن یُس زَن اَتھ ژابَن دی تہٕ پَتہٕ تُلہِ اَتھ پَلوَس تہٕ کَڑٮ۪س ٹاس کَنہِ پٮ۪ٹھ۔ اَتھ کَنہِ پٮ۪ٹھ ٹاس کَڑنہٕ سۭتۍ چھُ أمِس مَل نیران۔ سانٮ۪ن دِلَن منٛز درٛاو نہٕ سُہ مَل زٕہٕنۍ۔ اَسہِ چھُ اَکھ أکۍ سُنٛد بغض، اَسہِ چھُ اَکھ أکۍ سُنٛد حسد، اَسہِ چھُ اَکھ أکۍ سُنٛد فتنہٕ فسادٕ۔ کیٛازِ ییٚمۍ ایٖمان آسہِ اوٚنمُت خۄدایَس، رسوٗلِ خۄدایَس صلی اللہ علیہ وسلم، سُہ اَنہِ نہٕ باقیَن ایٖمان کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ بازرَس کُن چھِ نظر ترٛاوان، یہِ درد جنابِ رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ أکِس جایہِ یہِ لیوٚکھمُت اَتھ، چھُ أکِس شعرَس منٛز، "سوتے ہیں ہم روتے روتے لے کر یہ نام تیرا، سوتے ہیں ہم روتے روتے لے کر یہ نام تیرا، معلوم نہیں کسی کو دردِ جگر ہمارا۔ واہ۔ یا رسول اللہ، ژےٚ بغٲر چھُنہٕ میانہِ دردٕچ پَیا کٲنٛسہِ۔ بہٕ کٔمِس اَنَے؟ سۄ لایٹٕے چھَنہٕ اورٕ کٲنٛسہِ وٕچھان، ییٚمِس کیٛاہ چھُ بنیومُت، ییٚمِس کیٛاہ چھُ گُزریومُت۔ باغوں کو گھومتے ہیں۔ میٲنۍ باغ چھِ اولیاء کامل، ولی کامل، جگر گوش، بے شک۔ خاندان رسول اللہ۔ باغوں کو گھومتے ہیں خونِ جگر پلا کر، باغوں کو گھومتے ہیں خونِ جگر پلا کر، لیتے ہیں نام تیرا، بن کے خدا ہمارا، بن کے خدا تو ہمارا۔ مسکین نہیں ہے محتاج۔ یہِ چھُو تۄہہِ پننُے کلام۔ آ، یہِ چھُ پننُے کلام۔ مسکین نہیں ہے محتاج تیرے سوا کسی کا۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ چھُ ہم خدا بٔنِتھ، ژٕ چھُ ہم رسول بٔنِتھ۔ کیٛازِ آیہ کریم سپُد نٲزِل کہِ مرشد زَنہِ ہُنٛد محمد رسول اللہ، مرشدٕے چھُ، بب تہٕ موج چھُ خدا تہٕ خداے سُنٛد رسول۔ یہِ خدا تہٕ خداے سُنٛد رسول سٕنٛز نسبت چھِ أمِس پیرس سۭتۍ آسان۔ یتھ نا لُکھ چھِ وٕنکیٚس دپان، ہے، پیر کرُن، یا یہِ کیٛاہ چھِ، یِم ہسا چھِ ڈٔلمٕتۍ، یِم ہسا چھِ کیٛاہ تام۔ أمِس چھُ آسان خدا آمُت بٔنِتھ، محمد آسان بٔنِتھ، یہِ پیٖر بٔنِتھ۔ کیٛازِ أمِس پیٖرٕ سٕنٛدِس دِلس منٛز گژھِ آسُن خداے سٕنٛزٕے ذات، ذاتِ محمد سٕنٛز ذات۔ أمِس گژھِ آسُن سُے معرفت، سُے یَتھ أسۍ قرآنِ کریٖم چھِ وَنان۔ مگر اللہ تعالیٰ گژھِ دیُن أہنٛدٮ۪ن اَتھن، أہنٛزن أچھن، أہنٛزن کَنن، أہنٛدٮ۪ن پایَن سُہ توفیٖق تِمن وَتن پٮ۪ٹھ پَکنُک، سۄ کَتھ وَننُک، پَتہٕ تَتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ یِتھَے پٲٹھۍ چھُ وٕنکیٚن اَسہِ واریاہ کینٛہہ ییٚتہِ، مسکین نہیں ہے محتاج تیرے سوا کسی کا، بس اس کا آسرا ہے۔ ہاں، بس اس کا آسرا ہے تیرے ہی نامِ پاک کا۔ بے شک۔ کیٛازِ مےٚ وٕچھ ذرٕ ذراتس منٛز نوٗرِ خدایی وٕچھ مےٚ، نوٗرِ محمد رسول اللہ۔ سُے نوٗر وٕچھُم پنُن رہبر بٔنِتھ۔ کیٛازِ مُفتی کشمیرن ووٚن، دوٚپُن، ایمان، الف گوٚو خداے، أکِم خدایس ایمان، بیٚیہِ گوٚو محمد رسول اللہ، بیٚیہِ تُہنٛدِس رسوٗلس، تے گوٚو توکل، کَس سۭتۍ؟ پیٖرِ کٲمِلس، بنسبتن خدا تہٕ خداے سُنٛد رسوٗل۔ أتۍ چھُس بہٕ اچھا، أکِس وۄنۍ کٔرۍتو اَتھ یہِ وضاحت کینٛہہ شعرن منٛز، ٹایم سپدیو واریاہ۔ وٕچھ حظ، ییٚتٮ۪تھ چھُ یہِ لیکھان، ہاں۔ صدا بوزُم گدا آسے سوٲری، یا رسول اللہ صلی اللہ علیہ وسلم۔ گدا آسے سوٲری، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ نامہٕ کیٛاہ اوس؟ لا الہ الا اللہ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ اے مسلمانو، یہِ کلمہٕ کھٔنِو ودنس۔ زبٲنی یوت مہ پٔرِو کینٛہہ۔ زبٲنی یوت مہ پٔرِو کینٛہہ۔ مہ تھٲیِو بچن ہُنٛد یوٗت محبت، مہ تھٲیِو دولتُک یوٗت محبت، مہ تھٲیِو یارن دوستن، زٔمیٖنُک، باغاتن ہُنٛد، مکانن ہُنٛد یوٗت محبت، کیٛازِ یہِ ہاو چھُو فٲنی گژھُن۔ مگر یہِ ہاو چھُو سُہ چیٖز یُس زن تا قیامت تۄہہِ زِندٕ روزِوٕ۔ نبی مرسل مےٚ چھُم چون نامہٕ نٲلی، ژےٚ روٚس کس حال پنٕنی کر بہٕ حٲولی۔ یا رسول اللہ، یا چھے ژےٚ پتہ نتہٕ چھے مےٚ پتہ کہِ مےٚ کیٛاہ آو چانہِ عشقہٕ، چانہِ لولہٕ، چانٮ۪ن جگر گوشن ہٕنٛدِ لولہٕ بٔنِتھ تہٕ گُزرِتھ یتھ سمسارس منٛز۔ نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ مدیٖنہٕ کہِ بادشاہ چھم دٔزمٕژٕے تن۔ مےٚ عشقے چانہِ رٔٹمے کوہ تہٕ بیٚیہِ ون۔ کوہ تہٕ ون گٔے انبیاء اولیاء مرسلن ہٕنٛدۍ دربار، صاحب صٲبن ہٕنٛدۍ دربار، صاحب کبارن ہٕنٛدۍ دربار، اولیاء کاملین ہٕنٛدۍ دربار، تِمے گٔے کوہ تہٕ بال۔ مےٚ عشقے چانہِ رٔٹمے کوہ تہٕ بیٚیہِ ون۔ ژےٚ دیُتتھم آیہِ فرقان، ژےٚ دیُتتھم آیہِ فرقان، از مےٚ ڈٲلی نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ سبحان اللہ۔ حکیمہ کر ژٕ حکمت بے کسن پوٗر۔ حکیمہ کر ژٕ حکمت بے کسن پوٗر۔ کیٛازِ حکیمن ہُنٛد حکیٖم چھُ محمد رسول اللہ۔ عاشقس نِش چھُ نامہِ پاکہِ محمد رسول اللہ، پرٛٮ۪تھ کُنہِ دٲدِس چھُ دوا بس تُہُنٛدُے نامہِ پاک۔ تتہِ چھُنہٕ پرنُک تہٕ گرنُک ضروٗرت کِہیٖنۍ، مگر عشقہٕ سۭتۍ۔ حکیمہ کر ژٕ حکمت بے کسن پوٗر، نبض وٕچھتم گوٚمُت چھُم عشقہٕ چانہِ سوٗر۔ کری عاشق عشقن چٲنۍ وُبٲلی۔ وُبٲلۍ گٔے دیوانہٕ۔ کنہِ رٹن، بغاوت رٹن، بدنٲمی رٹن، مگر للناوُن دود جناب محمد رسول اللہ صلی اللہ علیہ وسلم کتہِ؟ دربدن۔ نبض وٕچھتم گوٚمُت چھُم عشقہٕ چانہِ سُے۔ کری عاشق عشقن چٲنۍ وُبٲلی، نبی مرسل مےٚ چھُم چون نامہٕ۔ قرآنٕچ آیہِ بٔنتھٕے کرُم سایے۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ قرآنٕچ آیہِ بٔنتھٕے کرُم سایے، گوٚمُت مسٲلہِ سوٗر چھُم چانہِ رایے۔ درٛامُت چھُنہٕ چانہِ دربار کانٛہہ تہِ خٲلی، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ بِہِتھ اوسُس بہٕ خلوت مُلکہِ کشمیٖر۔ بِہِتھ اوسُس بہٕ خلوت مُلکہِ کشمیٖر۔ بٲیِتھ گوم پیٖرانہِ پیٖر، سیٖرتُک سیٖر۔ یُس مےٚ تۄہہِ ٲدۍ ووٚنوٕ، پیٖرٕے چھُ خۄدا تہٕ پیٖرٕے چھُ رسول اللہ صلی اللہ علیہ وسلم بایت۔ چھُ آسان راتھ دۄہ مےٚ سُہ نال نٲلی، نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ نبے مسکیٖن بٔنِتھ پروانہٕ چونُے۔ یِتھ پٲٹھۍ شمعس دَتھ چھُ کران پروانہٕ۔ اگر وٕنۍ شمع آسہِ ہا، نتہٕ کینٛہہ گاش آسہِ ہا، لایٹ آسہِ نہٕ، تَمہِ پتہٕ کُن کِہیٖنۍ، نیٚبٕرۍ کِنۍ بمبوٗر، نیٚبٕرۍ کِنۍ پونپوٗر، سُہ چھُ دَپان، بہٕ ژَٹہٕ ہا یہِ شیٖشہٕ، بہٕ اَژٕ ہا، بہٕ کَرٕ ہا اَتھ نوٗرَس گَتھ۔ اہن حظ۔ یِتھَے پٲٹھۍ چھُ عاشق دَپان، بہٕ کَرٕ ہا جنابِ محمد رسول اللہ نوٗرَس گَتھ۔ چھُ آسان راتھ دۄہ مےٚ نال نٲلی نبی مرسل۔ نبے مسکیٖن بٔنِتھ پروانہٕ چونُے، شمع رویو ژٕ کاستم زوٗنہِ گرٛہنُے۔ أژِتھ کعبس کران چھُس حال حٲلی۔ یہِ چھُ ڈانٛچہٕ۔ کعبہٕ چھُ ونان دِلس۔ دِلس منٛز چھُس یار بسان۔ أژِتھ کعبس کران چھُس حال حٲلی۔ نبی مرسل مےٚ چھُم چون نامہٕ نٲلی۔ بہٕ ونہٕ ہا واریاہ کینٛہہ۔ یتھ منٛز چھُ چنہٕ وِزِ معرفت مس کیٛاہ میوٗٹھ، چتھ کران عاشقن تہٕ عٲرفن لوٗٹھ۔ ییٚمہِ ساتہٕ مولوی صٲب پران چھِ حدیثہٕ، اکھ حدیث، زٕ حدیث مولوی صٲب پران مٔشیٖدِ منٛز، پتہٕ چھِ تِم تشریح تتھ کران۔ کُس لطف چھُ یِوان تتھ جماعتس، برابر۔ تتھ اُمتس۔ أڑۍ چھِ دپان، أسۍ ژٹہٕ ہا پلو، أڑۍ چھِ دپان، أسۍ کرہا کیٛاہ تام۔ مگر ییٚلہِ مٔشیٖدِ نٮ۪بر نیران چھِ، اورٕ چھُنہٕ آسان سرگرا کِہیٖنۍ۔ نہ حظ۔ اورٕ چھُنہٕ آسان سرگرا کِہیٖنۍ۔ اگر یِمن اللہ تعالیٰ دِیہِ ہا اتھ پٮ۪ٹھ پکنُک توفیٖق، توے دپان معرفت، چنہٕ وِزِ معرفت مس کیٛاہ میوٗٹھ، یُس ہوٚتٮ۪تھ لجیو مزٕ بوزنہٕ وِزٮ۪ن۔ اہن حظ۔ چتھ کران عاشقن تہٕ عٲرفن لوٗٹھ۔ یُس پتہٕ اتھ پٮ۪ٹھ پوٚک، تٔمِس چھُ لوٗٹھٕے لوٗٹھ گژھان۔ تٔمِس نہ چھُ راتھ، نہ چھُ دۄہ۔ وآخر دعوانا أن الحمد للہ رب العالمین۔ یہِ چھو تۄہہِ پننہِ کِتاب حظ، نا؟ آ، پننہِ کِتاب، اَوا۔ یِم چھا تۄہہِ نِش موٗجوٗد وٕنکٮ۪ن؟ اہن حظ، آ۔ یہِ صدائے شمس آبِ آبِ رواں۔ اتھ حظ چھُ اَمہِ موٗجوٗب غلام نبی شاہ المعروف نبہٕ مسکیٖن۔ اتھ حظ چھُ وٕنکٮ۪ن یِم کِتاب موٗجوٗد اَسہِ نِش، اور بیٚیہِ تہِ، بیٚیہِ چھِ کینٛہہ کِتاب۔ آ، آ، موٗجوٗد۔ یِم چھِ یِہٕنٛزے کِتاب، یِہُنٛدُے کلام، یِہٕنٛز یہِ زِندگی ہٕنٛز یہِ محنت چھِ یِمو ییٚتھۍ منٛز تھٲومٕژ۔ باقٕے یہِ چھِ کٲشرِس منٛز اور اُردو تہِ چھا یَتھ منٛز کینٛہہ؟ نہ حظ، وۄنۍ یہِ چھُ عربیَس چھُنہ بَنان پَتہٕ کٲشُر، مولوی صٲب چھُنہ کٲشُر پٲٹھۍ لُکَن تاران فِکرِ۔ مثال، یہِ چھُ کٲشرِس منٛز۔ کٲشرِس منٛزٕے۔ کشمیٖری زُبان، یعنی کٲشِر پٲٹھۍ یہِ چھِ کِتاب آمٕژ چھپاونہٕ۔ اگر تۄہہِ تہِ آسہِ ضروٗرت أتھۍ آبِ رواں، یہِ ژھیٚنہِ نہٕ تا قیامت۔ یہِ روزِ چالوٗ۔ شمس یۄس یہِ کِتاب چھِ، یہِ ہیٚکن یُس وۄنۍ یہِ صدایہِ شمس، لُکھ دَپن، یہِ کیٛاہ؟ یہِ چھُ بِذٲتی زٮ۪و چھَم پَنٕنۍ۔ زٮ۪و چھَم پَنٕنۍ۔ مگر زیٚوِ پٮ۪ٹھ چھُ کَتھ کَرَن وول بیٛاکھ۔ اہن حظ۔ دَہہِ ضربُک دیُت مےٚ یارَن چیوٚن شراب۔ یی مےٚ ووٚننم، تی مےٚ لیوٚکھمَس در کِتاب۔ یہِ چھُ امانت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُلِو، السلام۔ السلام علیکم۔ اَدٕ حظ مولوی صٲب، تۄہہِ تہِ کٔرِنو اللہ تعالیٰ آباد۔ تہٕ